پات کریک جبری سکول پات از زبر دستی نیوان شیرن تاتمز تاتمز از دیوان تاتی سکول مز رو آپای آخریاتاس بچس بی ماشک بی کاپی بی کتاب سوری اوسه میز دیوان اوری گویو جبری سکول تیمای جبری سکول پات گو پات خیال نس تعلیم چه اهم انسانس زندگی گذارن خاطر گاش آنون الوہا پاڈکاسٹ کس بیس اکس شمارس مز تہ سارے وچن والن ہند استقبال تو خیر مقدم یت کن اس گوڑے وعدہ اس کورمت یت معاشرس سے جڑت تو بالخصوص تعلیم کے حوالے یم اہم مسئلہ مسائل تمن دمو اس دل تتھ پہ کرو تبادلہ خیال ماہر انوکھ پن پاڈکاسٹن مز تو تمن مسلن سنو تمن مسلن ہند مول کت تو پتہ کرو کوشش حل تلاش کرنچ اخ تس وتھ ہموار کرنچ یتھ مز زن سلیوشنز میلن اس تمن پرابلم ونکن چھ اخ ساری کھوت بڑ تہ اہم پرابلم سو گئی اقدار سو گئی اخلاقیاتن ہز کمی ویلیوزن ہز کمی اپ برنگنگ تہ تربیتس مز چھ اس وچھان تعلیم پٹھ واریہ ایمفیسس مگر تربیتس پٹھ چھن توت ایمفیسس یوان لبن کی تات کیا وجہ چھ اخ چیزس کڑو کھوج اس سے چھ از یہ سین سعادت سین خوشبختی سانہِ وادی ہِنٛدۍ بہلہِ پایہِ شٲعر نقاد قلم کار ثقافت شناس ادب نواز شخصیت ظریف احمد ظریف صٲب السلام علیکم وعلیکُم السلام تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال تہٕ خٲر مقدم شُکُر تُہۍ اَسہِ وقت اَمہِ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ شُکریہ تُہُنٛد یہِ اَتھ پٮ۪ٹھ کَرُن یہِ زَن اَسہِ ضٔروٗرت یِمَن چیٖزَن ہِنٛز چھِ تِمَن پٮ۪ٹھ کَتھ کَرٕنۍ یہِ چھُ امانت تہِ آسان تہٕ فرض تہِ آسان یِہوے فرض زٲنِتھ حظ تُل اَسہِ یہِ اِنِشیٹِو اَسہِ کٔر پہل اَسہِ دوٚپ کیازکہِ تُہُنٛد تجرُبہٕ یُس تۄہہِ پَنٕنۍ زندگی وقف چھِ کٔرمٕژ چاہے سُہ ماحولیات ٲسۍ تن چاہے سُہ معاشرٕ ٲسۍ تن اخلاقیات ٲسۍ تن تہٕ اَدب ٲسۍ تن تُہنٛدِ تجرُبُک حظ تُلہو أسۍ تھوڑا اَسہِ ؤنۍ تو تُہنٛدِ وقتہٕ ییٚلہِ پَران ٲسۍ ژاٹھال ٲسۍ گژھان چاہے سُہ کم تہِ پوٚرمُت لیوٚکھمُت آسہِ ہا ٲٹھمہِ پاس آسہِ ہا دٔہمہِ پاس آسہِ ہا یا اَن پَڑھ تہِ آسہِ ہا مگر تٔمِس منٛز ٲسۍ تِم ویلیوز آسان تٔمِس منٛز ٲسۍ ایٹِکیٹس آسان قدرِ تِم اوس شعوٗر آسان قدرٕ آسان بے شک بیٚیہِ اوس نہٕ یہِ کُنہِ سُہ اوس نہٕ باسان کہِ ایفٲٹ کٔرِتھ چھِ أمِس منٛز یِم قدرٕ یِوان مُنتقِل کَرنہٕ سُہ اوس ماحولٕے تیُتھُے بے شک أمِس منٛز ٲس پانَے یِم مُنتقِل گژھان بِلکُل شخصیتُک حِصہٕ اوس بِلکُل قدرٕ بَنان بِلکُل آز کیٛاہ چھُ تَمہِ وقتہٕ کیٛاہ اوس تہٕ آز کیٛاہ چھُ میٛانہِ زِندگی ہُنٛد یُس زَن کِتاب چھَنہٕ یہِ چھِ زِندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ مطلب شعبَس سۭتۍ واٹھ تھاوان تَتھ چھُ وَنان اَسہِ یۄس فِکِر ٲس تَمہِ فِکرِ ہِنٛدِ لِحاظہٕ کوٚر اَسہِ پرٛٮ۪تھ کُنیُک حظ تُل بیسِک وَن کَر أسۍ چھِ کٲشِرۍ کٲشُر معاشرٕ کٲشُر یۄس یہِ شوٗبدار تہٕ خوٗبصوٗرت پٔتھٕر خۄدا صٲبٕنۍ چھِ اَتھ یوٚتانۍ نہٕ تعلیٖمہِ ہُنٛد سِلسِلہٕ اوس یہِ اوس کَسٕب دارَن ہِنٛز پٔتھٕر ییٚتہِ ٲسۍ ہُنَر منٛد دَستٕکار لوٗکھ کٲسِب لوٗکھ یِم زَن عالمَس منٛز پنٛنہِ ہُنَر مٔنٛدی سۭتۍ شِناخت ٲس تِہِنٛز تہٕ مشہوٗر تہٕ زاننہٕ ٲسۍ یِوان تہٕ علمُک تہٕ تعلیٖمی نِظام اوس نہٕ توٚتام کینٛہہ کُنہِ تہِ وجوٗدَس نہ کِہیٖنۍ اوس نہٕ اَمہِ پَتہٕ ییٚمہِ ساتَن پَتہٕ اِسلٲمی نۄقطَے نِگاہ کِنۍ اَسہِ سٮ۪نٹرٛل ایشیَن اِنفٕلَنٕس گوٚو تَمہِ پَتہٕ مُسلمان روٗدۍ أسۍ اِنفرٲدی گۄڈٕ پَتہٕ گٔے اِجتِمٲعی رنٛگَس منٛز کوٚر اَسہِ اِسلام قبوٗل تہٕ تَمہِ پَتہٕ آیہِ اَسہِ قۄرآن شریٖفٕچ تعلیٖم یِہوٚے اوس رٮ۪واج روٗدمُت توٚتام مکتَبَن منٛز ٲسۍ یِتھ کٔنۍ پاٹھ شالہٕ ٲسۍ ہِندوٗ دورَس منٛز تہٕ تِمَن ہِنٛدٮ۪ن ہِنٛدِ خٲطرٕ اوس پاٹھ شالہ تہٕ پَتہٕ آو اِسلٲمی دورَن اَسہِ آیہِ پَتہٕ درسگاہ کٲشِر پٲٹھۍ ٲسۍ تِمَن وَنان قۄرآن ژاٹحال تہٕ قۄرآن ژاٹحالَس منٛز آسہٕ آسان کورٮ۪ن ہِنٛدِ خٲطرٕ تہٕ اُستانی جی یِم زَن اوتَن جی ٲسۍ وَنان تِمَن اوتَن جی ٲسۍ کٲشِر پٲٹھۍ وَنان تَس اُستانی یۄس زَن قۄرآن شریٖف پَرناوان ٲسۍ اوکھَن صٲب ٲسۍ تَس وَنان یُس شُرٮ۪ن پَرناو لٔڑکَن اوس پَرناوان تہٕ اوس اِبتِدٲیی گوٚو شروٗع
قران شریف چھ تعلیم سۭتۍ تہٕ یو کیما سپارن خاتون تہٕ یم سپارن لڑکہٕ تہٕ کورِ تہِ بنیاد چھ قران شریف قران تعلیم درسگاہس منٛز یتھ ونان چھ درسگاہ أسۍ ٲسۍ تمہِ ساتہٕ ونان قران ژاٹ قران ژاٹ حال 50-60 ؤری برونٛہہ أسۍ ییٚمہِ ساتہٕ صُبحس نیران ٲسۍ نہ اَسہِ ٲسۍ دِوان تٔوِتھ کٕنٕک چنٛدَس منٛز یُسو کھٮ۪نُک وَنان یہِ ٲسۍ پھوٚل پھوٚل ٲسۍ کھٮ۪وان یوٚتام أسۍ ٲسۍ واتان اَسہِ اوس شیخ موسیٰ چھُ شیخ محسنِ فانی علیہِ رحمہ غنی کشمیٖری سُنٛد اُستاد سُے محلہٕ یُس گُرگٕڑۍ محلہٕ زٲنہٕ کٔدلَس تہٕ عٲلۍ کٔدلَس درمیانہٕ چھُ تَتھ ٲسۍ وَنان گُرگٕڑۍ محل أتۍ اوس اَسہِ اَتھ دٔریاوَس پٮ۪ٹھ شیخ محسن فانی سُنٛد اَتھ ٲسۍ وَنان محلسٕے بۄن شیخ موسیٰ أتۍ اوس اَسہِ قۄرَن ژاٹ حل اوٚتام ٲسۍ أسۍ کھٮ۪وان یہِ تٔوِتھ کٕنٕک یہِ کیُتھ بہٕ طاقتی چھُ نہ اَتھَس کیٛاہ ٲسۍ نہٕ پونٛسہٕ ٹوٚنٛگ دِوان کینٛہہ نہ تِم ٲسۍ دِوان یی اورٕ ییٚلہِ آیے سانہِ وقتہٕ پٮ۪ٹھ گوٚو پَتہٕ مطلب 47 ییٚلہِ 47 یہِ چھُ ہری سِنٛگھ نِس وقتَس منٛز گوٚو جبری سکوٗلَن ہُنٛد آ مُسلمانو ییٚمہِ ساتَن کوٚر أمِس گِلَنسی کٮ۪مشَن ییٚلہِ گوٚو ہے اَسہِ چھُنہٕ ییٚتہِ تعلیٖمہِ ہُنٛد کانٛہہ سِلسِلَے تہٕ ییٚتہِ ہَسا چھِ غٲر مُسلِمٕے أتۍ پَران تہٕ تِمَن ہَسا چھُ تِم ذرایات تہٕ پَرنٕکۍ لیکھنٕکۍ مُسلمانَن نَسا چھُنہٕ کینٛہہ پَتہٕ کٔرِکھ جبری سکوٗل پَتہٕ ٲسۍ زَبردٔستی نِوان شُرٮ۪ن تَتھ منٛز ٲسۍ دِوان تَتی سکوٗل منٛز رۄپَے اَکھ رٮ۪تَس بَچَس بیٚیہِ مَشِق بیٚیہِ کاپی بیٚیہِ کِتاب سورُے اوس أمِس دِوان اورَے گٔے ٲسۍ جبری سکوٗل تِمَے جبری سکوٗلو پَتہٕ گوٚو پَتہٕ خیال نہ سا تعلیٖم چھِ اَہم اِنسانَس زِندگی گُزارنہٕ خٲطرٕ گاش اَنُن تَمہِ پَتَن گوٚو ییٚتہِ سِلسِلہٕ شروٗع ییٚتہِ گوٚو گۄڈنیُک سکوٗل یُس زَن مُسلمانَن ہُنٛد گوٚو سُہ کوٚر میٖر وایز مولانا رسول شاہ صٲبَن 1899 منٛز اِسلامیہ ہاے سکوٗل رازے کُدلُک اِبتِدا سُہ اوس توٚتانۍ یِمَن اَتھ اوس اُنجمَنہِ نصر نُصرت الاِسلام تَمہِ کِسٕے دٲیرَس منٛز اوٚنُن یہِ سکوٗل گۄڈنیُک سکوٗل ترٛوو یہِ توٚتام ٲس بَٹہٕ جاتی ہِنٛدۍ ٲسۍ ییٚتہِ سکوٗل بیٚیہِ ہِندوٗ یِمَن سکوٗلَن ہِنٛدۍ تِمَن اوس اَکھ بیٛاکھ سُہ پرٛایویٹ تہٕ تَمہِ پَتَن گوٚو یہِ سکوٗل شروٗع اِسلامیہ ہاے سکوٗل گوٚو گۄڈنیُک سکوٗل 1899 منٛز ییٚمیُک بہٕ تہِ پرٛوڈَکٹ چھُس اَسہِ چھُ پوٚرمُت تٔتھۍ سکوٗلَس منٛز تہٕ 60s تانۍ یوٚتانۍ زَن میٹرِک دیُت